بسم اللہ الرحمن الرحیم السلام علیکم میانیو بچو آج سون موضوع مجرم تو کلاس نعیمہ ہند مجرم اخ لکٹ سٹیج ڈرامہ مجرم یہ ماحول چہ آلودگی ست پتن سپدمتن خطرن احاطہ کران ات مز ہاونہ آمت زِ انسان ماحول اولود کرن پانہ ذمہ وار کیاز انسان ماحول اس گند کران سہ کران انسان یہ ڈرامہ مجید مجازین لیکھمت یہ کم لیکھمت مجید مجازین وچ ات مز کردار ونان کریکٹرس ونان کامدیو خوبصورت کامدیو گو واریاہ شکل زیوٹھ سفید یم امیک کریکٹر یم امیک کردار زیوٹھ سفید مس کرت شاہان لباس لگت نال مال تو کلس تاج یہ اخ کردار ویتھ گئی خوبصورت سر یس ویتھ ونان خوبصورت لباس نال مال زیوٹھ شیرت مس کلس تاج ڈل نیل جام لگت ڈل کت ونان ڈل تک کیا لگت نیل جام لگت ڈلس نیل جام لگت اس امیک کردار بیاا ڈل تریم امس نیل جام لگت زیوٹھ مس کلس تاج خوبصورت نسیم باغ خوبصورت باغ کلس بونہ پنک تاج یت مز بونہ پن یا بونہ کل کلس کمیک تاج چھس بونہ پنک تاج نال پوش مال خوبصورت جام ڈیڈوان اس ڈیڈ نش آسان کلس معمولی دستار نال زیوٹھ پوس ہلہِ گنڈن گوس اس کمرس یہ گنڈن کی پلو تک ونان ہلہِ گنڈن نمبر شیم کردار پولیوشن گندگی آلودگی نال جند بوہر موم جام ٹھیلہ ٹین کھنجن ہند نال ٹین کھنج ہز نال مس پریشان أچھ وۄزجہِ دن نیبر کن ستم ات مز انسان ستم کس انسان اخ اڈور شخص سوٹ لٲگِتھ تو ٹاے گنڈِتھ یم امیک کردار کتیا کردار امیک 7 کردار